گوٚوا؟ ہاں، السلام علیکم۔ یُس زن آز تُلو أسۍ، یعنی کہِ واے وی ٹرٛاوٕل۔ تۄہہِ چھو پَیی، یہِ چھُ فورتھ سیمسٹرس گۄڈٕنیُکُے لیسن، واے وی ٹرٛاوٕل۔ سمجھو میٲنۍ کتھ۔ پیکر آیر، پیکر آیر چھُ یتھ رایٹر، تہٕ یہِ پٔرِو تُہۍ پانے، یہِ کر چھُ زامُت؟ 1957 منٛز۔ سمجھ چھا میٲنۍ کتھ یِوان؟ 1957 منٛز چھُ یہِ زامُت۔ یہِ چھُ برٹش ایسیسٹ، ایسے اوسمُت لیکھان، ہے؟ بیٚیہِ چھُ اوسمُت یہِ ناولسٹ، بیٚیہِ چھُ اوسمُت ناولہٕ لیکھان۔ تہٕ یہِ چھُ زبردست یِوان ماننہٕ ٹرٛاوٕل رایٹر، ٹرٛاولس مُتعلق لیکھن وول، ہے؟ یہِ چھُ زامُت آکسفورڈس منٛز، انگلینڈس منٛز، ییٚتہِ زن آکسفورڈ تۄہہِ پَیی چھو، یونیورسٹی تہِ چھِ، تَتہِ چھُ زامُت۔ مگر ییٚمِس گرِکۍ چھِ، مول موج، تِم چھِ انڈین ٲسمٕتۍ، تِم چھِ تور پتہٕ گٔمٕتۍ مایگریٹ، تہٕ پتہٕ چھُ یہِ تَتہِ زامُت۔ سمجھ چھا میٲنۍ کتھ یِوان؟ ہاں، یعنی کہِ پتہٕ چھِ أمۍ پنٕنۍ سٹڈی تٔتی کٔرمٕژ، سورُے کینٛہہ تٔتی کوٚرمُت، مگر تیٚلہِ تہِ چھُ انڈینٕے، کہِ پیرنٹس ہندوستانٕکۍ تہٕ اثر چھُس۔ ہاں، 2017 منٛز گوٚو یہِ چیپمین یونیورسٹی، تتہِ دِتُکھ أمِس ایوارڈ، ہاں، ڈاکٹریٹ دِتِہس، آنرس ڈاکٹریٹ، یعنی کہِ أمِس دِتُکھ PhD honours. یِتھے پٲٹھۍ، أمۍ کوٚر نہٕ PhD کینٛہہ، یِتھے پٲٹھۍ دِتِہس، ہاں۔ ہاں، أمۍ چھُ زیادٕ پہن لیوٗکھمُت کلچرس مُتعلق، بیٚیہِ چھُن لیوٗکھمُت سپورٹسس مُتعلق، بیٚیہِ فلمزن مُتعلق، بیٚیہِ مسٹِسزم، بیٚیہِ گلوبلزم، یِمن ٹاپکن پٮ۪ٹھ چھُ أمۍ لیوٗکھمُت۔ سمجھ چھا میٲنۍ کتھ یِوان؟ ہاں۔ ٹرٛاوٕل چھُ أمۍ کوٚرمُت North Korea to Easter Islands۔ سمجھ چھا میٲنۍ کتھ یِوان؟ أمۍ چھِ گُدِ کِتاب لیچھمٕژ، تہٕ سُہ پٔرِو تُہۍ پانے، کہِ بہٕ کرٕ کوٗشِش یہِ أکسٕے لیکچرس منٛز مۄکلاونٕچ۔ ہاں، تہٕ وۄنۍ آو اَسہِ سیوٚدُے سمجھ کہِ یہِ چھُ اصلی اوسمُت کٲشِر پٲٹھۍ ہندوستانُک، گوٚو مول موج اوسُس ہندوستانُک، پتہٕ گوٚو نٮ۪بر امریکہ باقٕے جاین، تہٕ أمِس چھُ اثر روٗدمُت گُتلٮ۪ن کلچرن ہُنٛد، ملٹی کلچرل انفلوئنس چھُ أمِس پیوٚمُت۔ سمجھ چھا میٲنۍ کتھ یِوان؟ تہٕ بہٕ چھُس تۄہہِ ہر ہمیشہِ دپان کہِ یُس زن لیکھن وول آسہِ، آتھر چھُ آسان، سُہ حظ چھُ گوٚبرو لیکھان اکارڈنگ ٹُو his environment, پننہِ ماحول حساب تٔمِس کیُتھ ماحول آسہِ۔ سمجھ چھا میٲنۍ کتھ یِوان؟ ہاں، گوٚو ییٚلہِ سُہ تَمہِ حساب لیکھان چھُ، تٔمِس چھُ اثر پٮ۪وان تَمی حساب، تَمی حساب سُہ لیکھان۔ پتہٕ چھُ سُہ تتھ مسال وسال کینٛہہ کھالان، سۄ چھِ الگ کتھ، نتہٕ چھُ البتہ سُہ لیکھان تَمی حساب۔ ہے؟ وَنہٕ بہٕ ییٚمی پٮ۪ٹھ کِنہٕ ییٚمہِ پٮ۪ٹھ؟ اکھ سیکنڈ۔ وۄنۍ ؤنۍتو تُہۍ مےٚ، بہٕ چھُس تۄہہِ ہر ہمیشہِ دَپان، ٹایٹل چھُ پانے وَنان کہِ یہِ کتھ مُتعلق چھُ۔ ٹرٛاوٕل، یعنی کہِ ییٚتٮ۪ن چھُ وَنان یہِ کَتھ مُتعلق؟ ٹرٛاولَس مُتعلق۔ یعنی کہِ یہِ کیٛازِ چھُ ٹرٛاوٕل کَران؟ سَمجھ میٛٲنۍ کَتھ۔ اَکھ سیکنڈ۔ بہٕ وٕچھِ وِکیٖپیٖڈیاہَس منٛز چھُ گژھان سَہَل، بیٚیہِ چھُ تَتہِ آسان۔ اَکھ سیکنڈ۔ نہ، واے وی ٹرٛاوٕل۔ ہاں، یہِ چھُ آتھر، ہے؟ یہِ چھُ آتھر، یہِ تھٲیِو ژےٚ یاد، یہِ چھُ آتھر۔ سمجھ چھا یِوان؟ چھُنہ سیوٚد باسان ہندوستٲنی، ہے؟ انگریز چھُنہٕ باسان کینٛہہ۔ ہاں، وٕچھ سا گوٚبُر میٛانیو۔ سمجھ ژےٚ میٛانہِ کَتھ، گۄڈٕ ووٚن تۄہہِ بہٕ سٹوری یَتھ منٛز، پَتہٕ ووٚن تۄہہِ بہٕ ییٚمہِ پٮ۪ٹھ۔ یَتھ منٛز چھُ وَنان یہِ، اَکھ گوٚو، سمجھ میٛانہِ کَتھ، ٹرٛاولر۔ یُس ٹرٛاوٕل کَرنہِ گژھِ، أمِس چھِ وَنان ٹرٛاولر۔ بیٛاکھ گوٚو ٹیوٗرِسٹ۔ یہِ چھُ کران، یِم چھِ سنانِم، اگر وٕچھو، یِم چھِ سنانِم۔ ٹیوٗرِسٹ تہِ گوٚو یُس بیٚیہِ جایہِ گژھِ، ٹرٛاولر تہِ گوٚو یُس بیٚیہِ جایہِ ٹرٛاوٕل کرِ۔ یِم چھِ سنانِم، یِم چھِ ہی۔ مگر یُس زن ییٚتٮ۪ن اَسہِ آتھر چھُ، یہِ چھُ کران یِمن ڈِفرنس۔ یہِ چھُ دپان، یُس ہسا ٹرٛاولر چھُ، یہِ ہسا چھُ پوٗرٕ کران اوبزٔرو تھنگس۔ یہِ چھُ پوٗرٕ پٲٹھۍ وٕچھان۔ أمِس چھُنہٕ آسان سُہ بیاسٕڈ آسان۔ تۄہہِ چھُس بہٕ ہر ہمیشہِ دپان، ییٚلہِ تۄہہِ گۄڈٕنیتھٕے سوٗنٛچِو کانٛہہ چیٖز چھُ غلط، تیٚلہِ چھُ غلطٕے۔ اگر مطلب نیٚبرِم چھِ یور یِوان، تِم چھِ تَتہِ یہِ سونٛچان کٔشیٖر چھِ، تَتہِ چھِ ماران، تَتہِ مارن اگر تور، تیٚلہِ کَتہِ یِن؟ ییٚتہِ کَتہِ مٲرِکھ؟ تیٚلہِ کَتہِ آسہٕ ہاو أسۍ زِندٕ؟ ییٚلہِ بہٕ اوسُس نٮ۪بر گژھان، تِم ٲسۍ دَپان، نہ حظ، تِم ٲسۍ دَپان، تَتہِ سارٕ تَتہِ چھِ ماران۔ مےٚ ووٚن، ییٚلہِ تَتہِ ماران ٲسۍ تیٖتیٛاہ، تیٚلہِ کَتہِ آسہٕ ہا بہٕ زِندٕ؟ بہٕ چھُس آز 40 وُہُر، مےٚ چھُ مول موج، مےٚ چھِ بیٚنہِ، تِم کَتہِ چھِ زِندٕ؟ یعنی کہِ ییٚمہِ حساب اِنسان سونٛچہِ، تیٚلہِ چھُ تَمی حساب۔ تی چھُ مےٚ وَنُن۔ یہِ چھُ وَنان تی، یہِ چھُ دَپان یِم ہسا یِم ٹیوٗرِسٹ چھِ گۄڈٕنیتھٕے ماینڈَس منٛز تھاوان کانٛہہ چیٖز، ہے، تَتہِ آسہِ یِتھ کٔنۍ، تَتہِ آسہِ یِتھ کٔنۍ۔ یہِ چھِ سیوٚدُے کَتھا، پرٛٮ۪تھ کٲنٛسہِ چھِ پَنٕنۍ مَدَر لینڈ پَسنٛد آسان۔ تِم چھِ کُنہِ جایہِ گژھان، "ییٚتہِ کیٛاہ، ییٚتہِ نَے کِہیٖنۍ، آ، سانہِ گَرِ اَمہِ کھۄتہٕ اَصٕل اوس، سون گام ہے اَمہِ کھۄتہٕ اَصٕل، سون مُلک ہے اَمہِ کھۄتہٕ۔" تِم چھِ یِہوٚے کَمپٕلینٹ کَران۔ یہِ چھُ دَپان، یُس ہسا یہِ ٹرٛیولر چھُ آسان، ٹرٛیولرَس چھُنہٕ یہِ، سُہ چھُ وٕچھان، تٔمِس چھُ گۄڈٕنیتھٕے نظریہ آسان اوپُن۔ سمجھ چھا میٛٲنۍ کَتھ یِوان؟ بیٚیہِ یُس زَن یہِ ٹرٛیولر چھُ آسان، سمجھ چھا میٛٲنۍ کَتھ؟ یہِ چھُ نالیج کران حٲصِل، یہِ چھُ کلچر کران حٲصِل، یہِ چھُ باقٕے کلچر وٕچھان تَتہِ، یہِ چھُ تِم اڈاپٹ کران پانَس منٛز، ہُہ چھُنہٕ اڈاپٹ کران، یہِ چھُ انجاے کران۔ یہِ چھُ دَپان، ییٚلہِ ہسا یہِ ٹرٛیول اِنسان کرنہِ گژھِ، اَتہِ چھُنہٕ ایکسٹرنلی یوت وٕچھُن، وٕچھنٕے یوت چھُ أچھو سۭتی یوت چھُنہٕ یِمو أچھو سۭتۍ وٕچھُن۔ ہو تھوڑا سمجھ یِمو أچھو سۭتۍ نہ، مگر کٕمو أچھو سۭتۍ؟ دِلہٕ کیو أچھو سۭتۍ۔ تٔمۍ نہ حظ سر تہِ کیٛاہ گوٚو، بہٕ سمجھاو تۄہہِ تہِ کیٛاہ گوٚو۔ سمجھ تۄہہِ میٛٲنۍ کَتھ؟ ییٚمۍ سُنٛد وَنُن مطلب کہِ، أمۍ سُنٛد وَنُن مطلب چھُ یِتھ کٔنۍ تۄہہِ وٲرڈٕس وٲرڈٕس پوٚرمُت سُہ ڈیفوڈِلٕز۔ پوٚرمُت چھُوا 11th ڈیفوڈِلٕز؟ تَتھ منٛز چھُ پوشَن مُتعلِق وَنان، چھُنہ وَنان؟ چھُنہ؟ ڈیفوڈِلٕزَس مُتعلِق۔ سُہ کیٛاہ چھُ وَنان؟ سمجھ میٛٲنۍ کَتھ، وٲرڈٕس وٲرڈٕس کیٛاہ چھُ وَنان؟ نہ، او گوٚبرا سمجھو، وٲرڈٕس وٲرڈٕس چھُ یِوان ماننہٕ فادر آف نیچر پویٹ۔ نیچرس مُتعلِق فادر یِوان ماننہٕ، سُہ چھُ نیچرس مُتعلِق زبردست وَنان۔ سُہ چھُ وَنان، سمجھ میٛٲنۍ کَتھ، سُہ چھُ دَپان تِمن ڈیفوڈِلزن مُتعلِق، سُہ چھُ دَپان ییٚلہِ ہسا تٔمِس ٹینشن چھُ آسان، کٔمِس؟ وٲرڈٕس وٲرتھس۔ ییٚلہِ تٔمِس، سُہ چھُ پاوان تِمے پوش پتہٕ یاد۔ سُہ چھُ دَپان، when I was، سُہ چھُ دَپان یِتھَے کٔنۍ، مطلب، ایکچُوَل وٲرڈ چھِنہٕ مےٚ یاد کینٛہہ۔ I am in tension, I sit upon the crutch۔ کرٛونٛچ چھِ وَنان تِمن چِیَر۔ یعنی کہِ I sit upon the chair and I remember those flowers۔ ہو، سمجھا گۄڈٕ میٛٲنۍ کَتھ؟ ٹینشنس منٛز تِمے پوش پٮ۪وان یاد۔ گوٚو، أمِس کوٚر ٹرٛیولر، أمِس کوٚر نیچرن مدد۔ سمجھ میٛٲنۍ کَتھ؟ تُہۍ چھِو أسۍ پِکنِک نِوان یا گژھان چھِو ؤریَس منٛز اَکہِ دۄہ، دۄہَے دۄہَے پَرُن، او، وۄنۍ گژھو سر، أسۍ گژھو پِکنِک، أسۍ لیکھو اپلِکیشن، أسۍ گژھو پِکنِک۔ کر گژھو؟ کوٚت گژھو؟ پِکنِک کیٛازِ چھِ گژھان؟ جنٲے تھاوان۔ کیٛازِ کہِ سٲنۍ لایف، ڈیلی لایف، یہِ چھِ بور گژھان۔ چھِنہ دۄہَے دۄہَے پَرُن، پَرُن۔ اَکھ دۄہ، زٕ دۄہ کَرٕہَو اُکنَتھ تہِ۔ او، سمجھ آ مےٚ، انجاے کَرٕہَو۔ مگر انجاے، انجاے۔ لڑٲے نہٕ۔ تہٕ ییٚلہِ تور چھُ گژھان، تُہۍ چھِو تَتہِ تہِ لڑٲے ژُوان۔ کیٛازِ چھُ لڑٲے ژُوان؟ گۄڈٕنیتھٕے چھُ اَسہِ کٲشرٮ۪ن خاص کر اکھ بد مرضا، اَسہِ گژھِ بَتہٕ تہٕ بیٚیہِ ناٹہٕ آسہِ نہٕ سۭتۍ۔ اگر دۄہے ناٹہٕ گرِ کھٮ۪وان تہٕ تَتہِ کَتھ چھِ کھیٚنہِ؟ اَدٕ تُلِو لیز لِفافا سۭتۍ ژھٔٹِس منٛز، بیٚیہِ روٗزِو یَلہٕ یَپٲرۍ۔ ہو، بہٕ ہا کھسہٕ ہا ہور، مگر ہُتہِ چھُنہ بۄنہٕ کَنہِ بَتہٕ۔ ہو، مےٚ چھُنہ یہِ ٹِفن سۭتۍ۔ ہے، بہٕ ہے تھوٚکُس، ہو، بیگ چھُنہ سۭتۍ۔ تہٕ وۄنۍ چھا مجبوٗری، اَمی دۄہ کیٛاہ گژھِ؟ سمجھ گوٚو نا مےٚ؟ تور چھُنہٕ آسان کھیوٚن چیوٚن نیُن لایٹ۔ سمجھ گوٚو؟ انجاے کرُن، انجاے، تی چھُ وَنان یہِ۔ یہِ چھُ دَپان، انجاے کٔرِو سا۔ انجاے کٔرِو۔ تُہۍ چھِو تَتہِ تہِ ژُوان لڑٲے۔ تۄہہِ ژٕ دِژٕتھ مےٚ بوورٕے۔ تۄہہِ ژٕ میون زیادٕ چانہِ کھۄتہٕ۔ لڑٲے چھےٚ تَتہِ ژُوٕنۍ۔ تَتہِ چھُ انجاے کرُن۔ تَتہِ چھِ کمپنی وٕچھِنۍ نیچر، نیچرس سۭتۍ مِنگل گژھُن، نیچرس سۭتۍ رلُن۔ یہِ چھُ اَسہِ تہِ حدیث شریف۔ اگر تُہۍ یژھان چھِو اللہ تعالیٰ سٕنٛز قۄدرت وٕچھُن، تُہۍ وٕچھِو سا دُنیا۔ تُہۍ وٕچھِو اللہ تعالیٰ سٕنٛز نعمژٕ، تِم گٔے یِمے۔ تُہۍ وٕچھِو اللہ تعالیٰ ہن بنوومُت کیٛاہ چھُن، کُلۍ کیٛاہ چھِنہٕ بنٲومٕتۍ، دٔریاو کیٛاہ چھِ، ناگ کیٛاہ چھِ۔ تہٕ مےٚ ووٚن، تُہۍ چھِو تَتہِ تہِ دَب دَب کران۔ یہِ وٲرٕس وٲرٕس وَنان، دَپان، یِہوٚے اوس اَمہِ پِکنِکُک مقصد، اوس یِہوٚے انجاے کرُن۔ دۄہے دۄہے نہٕ ٹینشنا پانس، مگر مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، أسۍ چھِ تَتہِ تہِ ٹینشن پانس تُلان۔ سمجھ چھا میٛٲنۍ کَتھ یِوان؟ ہاں، بیٚیہِ چھُ گۄڈٕ، بیٚیہِ چھُ تَتہِ نیچر وٕچھُن۔ تَتہِ چھُ وٕچھُن آرٹِفِشل نہٕ کینٛہہ۔ ہو، تۄہہِ آیو مےٚ کیٛاہ سمجھ؟ یِم نہٕ، تِم ہٮ۪کو لال چوکس منٛز تہِ وٕچھِتھ۔ تِم ہٮ۪کو، بہٕ وَنہٕ تۄہہِ أتھی اَتھ پٮ۪ٹھ، بہٕ اوسُس اَکہِ دۄہ کۄکَر ناگ پَرناوان، تَتہِ اوس کالیج تہٕ ہایر سیکنڈری اَپوزِٹ باغس۔ بہٕ اوسُس تَتہِ ہایر سیکنڈری منٛز پَرناوان۔ ییٚلہِ بہٕ پَرناوان اوسُس، مےٚ ووٚن یِمَن گوٚبرا، یِہوٚے ڈیفوڈِلز چھُس پَرناوان 11thس۔ مےٚ دوٚپُکھ، "گوٚبرا، وٕچھو باغ، وٕچھو شٲہی کیٛاہ چھِ۔" اَتہِ ووٚتھ اَکھ بَچہٕ، دوٚپُن، "سَر۔" مےٚ دوٚپُس، "گوٚبرا، کیٛاہ؟" دوٚپُن، "نہ حظ، وٕنہِ چھُنہٕ اَتہِ کِہیٖنۍ۔" مےٚ دوٚپُس، "کیٛازِ ہو؟" دوٚپُن، "نہ حظ، لٔگِن سیٖزن، پَتہٕ وٕچھزیو تُہۍ۔" پَتہٕ کیٛاہ وٕچھ بہٕ؟ لُکھ جورِ۔ ہو، سمجھ چھا میٛٲنۍ کَتھ یِوان؟ تہِ چھُنہٕ تَتہِ وٕچھُن۔ بہٕ چھُس تۄہہِ ہر ہمیشہِ دَپان، نیچر، نیچر۔ ہو، سمجھ چھا مےٚ یِوان؟ نیچر چھُ وٕچھُن، تَتہِ کُلۍ چھِ وٕچھِنۍ، تَتہِ پوش چھِ وٕچھِنۍ، تَتہِ چہِ گاڈٕ چھِ وٕچھِنۍ، تَتیُک، ہو، یہِ ہا یہِ جنگل چھُ وٕچھُن۔ تَتھ سۭتۍ چھُ مِنگٕل گژھُن، رَلُن، تی وَنان۔ سَمجھ میٛانہِ کَتھ؟ سُہ کیٛاہ گوٚو؟ یِہوٚے اوس پِکنِک، اوس یِہوٚے۔ یُس زَن وٲڈٕس وٲڈٕس تۄہہِ مےٚ ووٚن، مےٚ دوٚپ، ییٚلہِ تٔمِس ٹٮ۪نشَن اوس آسان، سُہ اوس پٮ۪وان تِمَے پوش یاد۔ أسۍ کیٛاہ کَران کٲم؟ ییٚلہِ اَسہِ ٹٮ۪نشَن چھُ آسان، أسۍ چھِ پٮ۪وان بیٛاکھ ٹٮ۪نشَن یاد۔ اللہ تعالیٰ بچٲیِن، اگر کٲنٛسہِ کینٛہہ حٲدثہٕ گژھِ، بیٚیہِ کینٛہہ گژھٮ۪س، سُہ چھُ دَپان، ہتو خۄدا صٲب چھُ مے پتہٕ لوٚگمُت، پَرُس کوٚرنم یہِ، پیارُس کوٚرنم یہِ، یِہُس کوٚرنم یہِ۔ سُہ چھُ گژھان پاگل۔ گژھِ نہٕ۔ ہو، سمجھ چھا میٛانہِ کَتھ یِوان؟ یا پھٹٮ۪س رگ، گژھِ نا ہارٹ اٹیک۔ اگر سُہ ورڈٕس ورتھس ہیوٗ آسہِ ہا، سُہ پایہِ ہا یاد، ہو، اگر پَرُس یہِ کوٚرنم، أمۍ برونٛٹھ ٲسٕم خوشی تہِ۔ اگر یہِ چھُ دُنیا یی up and down, up and down، أسۍ کیٛاہ چھِ کران کٲم؟ حدیث شریف چھُ دُنہِکِس معاملس منٛز وٕچھِو تۄہہِ بۄن کُس چھُ۔ مثال کے لیے، تۄہہِ چھو نہٕ گٲڑی، بیٛاکھ یۄس چھے ژےٚ، تٔمِس چھِ گٲڑۍ۔ مثال کے لیے، یا ژےٚ چھی نہٕ دوٗرٕے سۄنہٕ سٕنٛدۍ، بیٚیِس چھِ تۄہہِ، تٔمِس چھِ بٔڑ دوٗر۔ وۄنۍ ؤنِو تُہۍ مےٚ، تٔمِس چھِ دوٗر، چلو، مگر بیٛاکھ تہِ وٕچھِنۍ یۄس چٲنِس گامَس منٛز، تٔمِس چھُنہٕ کَنٕے، سۄ چھَنہٕ بوزنٕے۔ تٔمِس سۭتۍ کر کمپیئر۔ ہُتہِ چھِکھ دَپان، اوہ، خۄدا صٲبٕے کران، اوہ، وۄنۍ پرنس نٮ۪ماز۔ کیٛاہ نٮ۪ماز پرن؟ أمِس چھُ شٲہی پرِ نا۔ اصلی چھُ دُنہِکِس معاملس منٛز پانس بۄن۔ گوٚو ٹینشن ما گژھی؟ ییٚلہِ ژےٚ وۄنۍ پانس ہیوٚر تو، أمِس چھُ سۄن سُنٛد یوٗت، اگر تٔمِس توتہِ، ژٕ وٕچھ، توتہِ چھے ژےٚ وٲج، توتہِ چھے ژےٚ تِم بالی لۄکٕٹۍ پیٖنتۍ۔ ژٕ وٕچھ بیٚیِس، ییٚمِس نہٕ کِہیٖنۍ چھُ، تٔمِس چھِنہٕ وٕنہِ کَن تہِ ژٔمتھٕے۔ ژٕ وٕچھ تٔمۍ سٕے کُن۔ سمجھ چھا میٛانہِ کَتھ یِوان؟ ہاں، دیٖن کِس معاملس منٛز گوٚژھ وٕچھُن تۄہہِ ہیوٚر کُس چھُ۔ ژٕ چھَکھ دَپان، "اوہ، ہُمۍ پٔرن نٮ۪ماز، بہٕ پَرٕ۔" تۄہہِ وٕچھِو نَے پھلٲنۍ، سۄ چھِ میٛانہِ کھۄتہٕ 5 ؤری مےٚ زیٖٹھ۔ سۄ چھے نٮ۪ماز پَران، سۄ چھے روزٕ تھاوان، وۄنۍ چھے مے۔ مگر ژٕ وٕچھ، یُس سۄ لۄکُٹ چھُ، سۄ کۭژاہ عبادت کران۔ حدیث شریف اوس یی، دُنہِکِس معاملس منٛز وٕچھِو تۄہہِ بۄن کُس چھُ، دیٖن کِس معاملس منٛز وٕچھِو تۄہہِ ہیوٚر کُس چھُ۔ أسۍ چھِ اپوزِٹ کران۔ أسۍ چھِ وٕچھان دُنہِکِس معاملس منٛز اَسہِ ہیوٚر کُس چھُ، دیٖن کِس معاملس منٛز اَسہِ بۄن کُس چھُ۔ اَسہِ چھُ ٹینشن گژھان، گژھِ نہٕ۔ تی چھُ أمۍ سُنٛد وَنُن مطلب۔ گوٚبرا، ییٚلہِ تُہۍ پِکنِک گٔژھِو، ییٚلہِ تُہۍ ٹرٛیوٕل کٔرِو، تَتہِ کٔرِو اٮ۪نجاے۔ تَتہِ مہٕ تُلِو پانَس ٹینشن۔ ہُہ گوٚبرا، تَتیُک کلچر وٕچھِو، تَتیُک ٹرٛیڈِشن وٕچھِو، سُہ کٔرِو اڈاپٹ پنٛنِس پانَس منٛز۔ یہِ چھُ دَپان، یِہوٚے ہسا چھِ فرق ٹرٛیولرَس تہٕ ٹیوٗرِسٹَس۔ ٹیوٗرِسٹ چھِ سٲنۍ پٲٹھۍ آسان، آ، ییٚتہِ نَے کِہیٖنۍ، ہو، ییٚتہِ کھٮ۪مہٕ ہا، ییٚتہِ نَے، آ، ییٚتہِ نَے کِہیٖنۍ، ییٚتہِ کیٛاہ یِمَن دُکاندارَن، آ، یِمَن نہٕ دِوٕے۔ زَن چھِنہٕ آسان تَتہِ کیٛاہ ناگٕچ ترٛیش چھےٚ۔ یُس، سمجھ چھا میٛٲنۍ کَتھ یِوان؟ مطلب، کۄکَر ناگ گوٚو آب چھُ یِوان ماننہٕ ڈایجسٹِو۔ چھُنہ یِوان ماننہٕ؟ نہ، سُہ چیٚیِو۔ تَتھ چھُنہٕ تۄہہِ ڈیٖوٕے اَنان نیٚبرٕ کِنۍ، ڈیٖوٕے تُلِو سۭتۍ۔ پَتہٕ چھُس بہٕ وَنان، پَتہٕ چھُنہٕ تَگان اُردو تہِ کَرُن، پَتہٕ چھُ تَتھ تہِ کَران ماڈِفاے۔ ایک ہی بوتل لانا، پھر دام دام کر کے پیئیں گے۔ سمجھ چھا میٛٲنۍ کَتھ گوٚبرا یِوان؟ یعنی بیٚیہِ، ہاں، بیٚیہِ چھُس بہٕ اَکھ چیٖز دَپان، کوٗشِش گژھِ کَرُن پَنُن کَلچَر تہٕ ٹرٛیڈِشَن گژھِ نہٕ مٔشراوُن کینٛہہ۔ باقٕے تہِ گژھِ وٕچھُن، وٕچھنَس چھُنہٕ کانٛہہ حرٕج، مگر پَنُن گژھِ نہٕ مٔشراوُن کینٛہہ۔ مےٚ کٔر اَمی بیٚیہِ واپَس کوٗشِش کٲشِر پٲٹھی پَرناونٕچ۔ بہٕ اوسُس نَتہٕ تۄہہِ آسہِ وٕچھمُت یہِ، نَتہٕ اوسُس بہٕ عام پَرناوان اِنٛگلِش پٲٹھۍ، مےٚ گوٚو پنٛنہِ جایہِ ضمیٖر بیدار، ہو، یہِ گٔے بیکلٲزی۔ دَباو ترٛاوُن تہِ گوٚو پوٚز، مگر ییٚلہِ شُرِس سَمجھی آو، یا پَنٕنۍ میون مقصد اوس اَصلی سَمجھاوُن، تہٕ یعنی تَمی حساب چھُس بہٕ وَنان، یہِ آوا تۄہہِ سَمجھ؟ ہاں، وٕچھِو سا وۄنۍ کیٛاہ چھُ یَتھ منٛز، سَمجھ میٛٲنۍ کَتھ۔ ایڈیٹرس نوٹ، the following, یہِ چھُ اصلی مےٚ آسان أکِس جرنلس منٛز کوٚڑمُت، ہا؟ تُہۍ وٕچھِو نا، the following guest article by 2013 Adventure Travel World Summit keynote speaker Ayer was originally posted on salon.com۔ یہِ چھُ اصلی اوسمُت أمۍ گۄڈٕ یَتھ پٮ۪ٹھ آن لاین کوٚڑمُت۔ 2000 منٛز چھُ گۄڈٕ أمۍ یہِ آن لاین کوٚڑمُت۔ ہو، سمجھا گۄڈٕ میٛٲنۍ کَتھ؟ ہہ؟ Speaker ID is contributor editor of Ceylon Travel and Food۔ تَتہِ چھِ اَکھ ویب سایٹ کٲشِر پٲٹھۍ، تَتھ چھُ ناو سیلون ٹرٛاوٕل اینڈ فُڈ۔ ہو، سمجھا گۄڈٕ میٛٲنۍ کَتھ یِوان؟ أتھۍ پٮ۪ٹھ چھُ اوسمُت یہِ دِوان۔ ہہ؟ His new book is The Global Soul۔ He is also the author of Video Night in Kathmandu۔ یِم چھِ أمۍ سٕنٛز کیٛاہ کِتاب، ہہ؟ The Lady and the Monk, Falling Off the Map, Cuba in the Night and Tropical Classical۔ یِم چھِ أمۍ سٕنٛز کیٛاہ یِم، ہہ؟ We travel initially to lose ourselves and we travel next to find ourselves۔ مگر یہِ چھُ ٹیکسٹ نوٚو۔ ہاں، یہِ چھُ ٹیکسٹ، چھےٚ نا؟ اگر أسۍ ٹیکسٹ پرنہِ بیٚہمو تہٕ تُہۍ تُلِو یَتھ، اگر کٲنٛسہِ آسہِ تہٕ سُہ ہیٚکہِ پَتہٕ یَتھ سکریٖن شاٹ تُلِتھ۔ سمجھ چھا میٛٲنۍ کَتھ یِوان؟ مگر ٹیکسٹ پَرو نہٕ أسۍ، أسۍ بہٕ وَنہٕ سمری، کیٛازِکہِ تیٚلہِ لَگہِ ٹایم۔ بہٕ کَرٕ أکسٕے لیکچرَس منٛز یہِ مۄکلاونٕچ کوٗشِش۔ اَکھ سیکنڈ، بہٕ وٕچھِ سمری یَتھ، بہٕ کَرٕ یَتھ صحیح۔ یہِ کیٛاہ، بہٕ وَنہٕ ییٚتہِ ما آسہِ تَلہٕ کَنہِ دِتھ۔ نہ، یَتھ چھُنہٕ تَلہٕ کَنہِ دِتھ۔ ہاں، وٕچھ سا گوٚبرو، this chapter is written by Pico Iyer and addresses the question about why do humans travel? ہو گوٚبرا، میٲنۍ کَتھ سمجھ دَپ، یی چھُس بہٕ تۄہہِ ہر ہمیشہِ دَپان، یی چھُس تۄہہِ بہٕ ہر ہمیشہِ دَپان۔ بہٕ چھُس دَپان پَرُن گوٚو واے، what and how. سر، اگر کانٛہہ چیٖز چھُ، یہِ کیٛازِ چھُ؟ سر، یہِ کِتھ کٔنۍ چھُ؟ یِہوٚے گوٚو پَرُن، یِتھَے کٔنۍ چھِ نالیج حٲصِل گژھان۔ ہر ہمیشہِ چھُس تۄہہِ بہٕ یی وَنان۔ بہٕ چھُس دَپان بٔڑۍ بٔڑۍ ساینس دان، تِم بَنے ساینس دان، یِہوٚے اوبزرویشن ایکسپیرمنٹس کٔرۍ تِمو، کٔرِکھ نا؟ تی چھُ، وٕچھِو کیٛاہ چھُ۔ The chapter is written by Pico Iyer. کَمہِ خٲطرٕ؟ ایڈریس چھُ کران، یہِ چھُ ییٚتٮ۪ن کوسچن کران اباوُٹ کَتھ مُتعلِق؟ Why humans travel. یہِ چھُ پننِس پانَس کُن کوسچن کران، اِنسان کیٛازِ ٹرٛاوٕل؟ اَمیُک مقصد کیٛاہ چھُ؟ The writer delves into the reasons that makes traveling a pleasurable activity. یہِ چھُ دَپان، یہِ کِتھ کٔنۍ بَنٲیِو تُہۍ پلیجر؟ خوشی خٲطرٕ۔ ٹرٛاوٕل گژھِ نہٕ پریشٲنی خٲطرٕ تُلُن، پانَس ٹینشن تُلنہٕ خٲطرٕ، کھٮ۪نہٕ خٲطرٕ نہٕ کینٛہہ۔ He quotes some great writers and also cites his own travel experiences. یہِ چھُ اکھ وَنان پَنٕنۍ دٔلیٖل، أمۍ کِتھ کٔنۍ کوٚر ٹرٛاوٕل، أمۍ کیٛاہ کوٚر، بیٚیہِ چھِ کینٛہہ رایٹر، گرٛیٹ ٹرٛاولٲرٕس، تِہِنٛز ایگزامپل وَنان، تِم کیٛاہ چھِ وَنان اَتھ ٹرٛاولَس مُتعلِق، تِم کیٛاہ چھِ وَنان۔ سمجھ چھا میٛٲنۍ کَتھ یِوان؟ ہاں، کیٛاہ وَنان؟ The writer begins by stating that the primary reason for traveling is that it acts as a liberating experience. ہو گوٚبرا، لِبریٹِنٛگ، فرٛیٖڈم۔ ییٚلہِ تُہۍ گرِ نٮ۪بر چھِو نا آسان، کانٛہہ ریسٹرکشنٕے ما چھِ آسان؟ گرِ چھُ، مثال، ییٚلہِ تُہۍ نٮ۪بر گٔژھِو، تَتہِ عام، زیادٕ یِم لٔڑکی نٮ۪بر چھِ گژھان، تِم چھِ خرٲبی کران۔ مےٚ ووٚن نہٕ زیادٕ سٲری، تُہۍ ؤنِو پتہٕ، سمجھ؟ کیٛازِ گریُک اِنفلنس ما چھُ روزنٕے؟ ییٚلہِ تِم تَتہِ چھِ آسان تِم یِتھَے کٔنۍ کَٹ کٔرِتھ، یِتھَے کٔنۍ بیٚیہِ غلط ہُہ یہِ۔ تہٕ مےٚ ووٚن زیادٕ، not all, ہہ؟ تہٕ مگر بہتر تہٕ افضل گٔیو گری پَرُن۔ تی چھُ میانہِ وَنُن مطلب، ہہ؟ ہاں، کیٛاہ وَنان؟ دَپان تی وَنان، دَپان ییٚلہِ اِنسان نٮ۪بر چھُ گژھان، تَتہِ چھِ فرٛیٖڈم۔ کانٛہہ ریسٹرکشن ما چھے؟ نہ سوسایٹی، نہ زانہِ ہُنٛد، نہ زانہِ ہُنٛد کانٛہہ، یِتھ کٔنۍ تۄہہِ خۄش یِیِو، تِتھ کٔنۍ پٔکِو، تۄہہِ پٔکۍ پینٹ شرٹ لٲگِتھ، تۄہہِ پٔکۍ یِتھ کٔنۍ تۄہہِ خۄش یِیِو۔ ہاں، there are no burdens of everyday life and no responsibilities of our personal or professional life holds us back, so there are no inhibitions while traveling. مثال کے لیے، مےٚ چھُ پرناوُن، ییٚلہِ بہٕ گوس چکرس، امہِ دۄہ ما چھُ مےٚ پرناونُے، امہِ دۄہ ما چھُ مےٚ ٹینشنٕے، مےٚ چھُ آسان گرِ نظر دِنۍ، امہِ دۄہ ما چھِ مےٚ نظرٕے دِنۍ۔ گوٚو کٕہٕنۍ، نہ چھُ مےٚ گرس اَنُن کانٛہہ چیٖز، نہ چھُم کینٛہہ، مےٚ چھُ ٹرٛاوٕل کَرُن۔ مگر مےٚ ووٚن گۄڈٕنیتھٕے، ییٚلہِ وۄنۍ تُہۍ اورٕ تہِ نِیِو ناٹہٕ سۭتۍ، بَتہٕ سۭتۍ، تہٕ تیٚلہِ چھُو تۄہہِ بیٚیہِ تی۔ ہاں۔ کیٛاہ وَنان؟ A traveler leaves his beliefs and certainties at home and opens himself to the newer possibilities. یُس تۄہہِ مےٚ گۄڈٕنیتھٕے ووٚن۔ یعنی کہِ تٔمِس سُہ چھُ ہُتاوان ہان گرِ۔ سُہ چھُنہٕ غلط سونٛچان، سُہ چھُ نوٚو دٮ۪ماغ زَن نوٚو بٔنِتھ گژھان۔ یِتھ کٔنۍ، سمجھ مےٚ میٛٲنۍ کَتھ؟ یِتھ کٔنۍ اَسہِ چھُ یِوان وَننہٕ، ییٚلہِ ہسا حجس گٔژھِو، یُس حجس گژھِ، یُس أمِس اصلی حج آسہِ، زن تہِ آسہِ ییٚلہِ تورٕ یی اگر قبوٗل، زن تہِ آسہِ ماجہِ نوٚوُے زومُت، چھُنہ وَنان؟ تٔمۍ سُنٛد وِجن گژھِ بدلُن، تَتہِ گژھِ تٔمِس تِتھ کٔنۍ، تٔمِس گژھِ چینج۔ ہو گوٚبرا، مےٚ کوٚر سمجھ۔ أسۍ چھِنہ روزٕ تھاوان، چھِنہ؟ روزن ہُنٛد مقصد کیٛاہ؟ تقویٰ، تقویٰ گوٚژھ حٲصِل گژھُن، تقویٰ۔ یہِ چھُنہٕ یُتُے صُبحہٕ پٮ۪ٹھ شام تام تھوٚو، کھیوٚوُے نہٕ، نہ، نہ۔ نٮ۪ماز پران، تَمیُک مقصد کیٛاہ ہو؟ اِکوالٹی تہٕ بیٚیہِ نیستی، خۄدا صٲبَس برونٛٹھ کَنہِ بو کَرُن۔ ییٚلہِ پَتہٕ گُمنڈ تہٕ فخر بیٚیہِ روٗد، مسجد منٛز ٲسۍ اکھ اکھ پھُٹ تھوٚو پانہٕ ؤنۍ گیپ، تَتہِ چھُ آسان کندھے سے کندھے ملا کر، ایک ہی صفے میں کھڑا ہے محمود و ایاز، نہ کوئی بندہ نہ کوئی بندہ نواز۔ اگر کانٛہہ مسافر اوس، کانٛہہ گُجر اوس، پتہٕ کیٛاہ نٮ۪ماز گٔے سۄ؟ ہو سمجھ چھا میٛٲنۍ کَتھ یِوان؟ ہو سمجھ چھا میٛٲنۍ کَتھ یِوان؟ یِتھَے کٔنۍ اگر تۄہہِ روزٕ تھٲیوٕ، تۄہہِ گوٚو نہٕ تقوی حٲصِل، سۄ روزٕ کَتھ لَگن؟ یِتھ کٔنۍ مےٚ چھُنہٕ یاد یہِ کُس چھُ وَنان، دَپان اگر مےٚ پتہ لَگہِ ہا کٔمِس گٔے روزٕ ماہِ رمضانچہِ قبوٗل، عیٖذ دۄہ گژھٕ ہاس مُبارکَس۔ اگر، ہہ؟ غوث الاعظم دستگیٖر۔ دَپان اگرے پتہ لَگہِ ہم کٔمِس گٔے نہٕ، تٔمِس گژھٕ ہا تعزیتس۔ وۄنۍ ؤنۍ تو نہ حظ تٔمِس، یُس پتہٕ بیٚیہِ تی کرِ، تٔمۍ اوس أمِس کوٚر، تیٚلہِ تٔمِس قبوٗل۔ اگر تٔمۍ بیٚیہِ کوٚر پتہٕ تٔمۍ پتہٕ بیٚیہِ غلط، تیٚلہِ چھَنہٕ تٔمِس قبوٗل۔ ہو سمجھ چھا گوٚبرا؟ تی چھُ وَنان یہِ گوٚبرا، یعنی کہِ نوٚوُے۔ گۄڈٕنیتھٕے چھُ نیرو مایِنٛڈ تھاوُن، ہو بہٕ گژھٕ تور، تَتہِ چھِ بَٹہٕ، تَتہِ چھُ ہُہ، یہِ چھُنہٕ تھاوُن کینٛہہ۔ گوٚو پتہٕ چھُ وٕچھُن۔ Travelling in a search for self۔ گوٚبرا، بیٚیہِ ووٚن مےٚ ہر ہمیشہِ، nothing is good or bad, but thinking makes it۔ یہِ چھُ پَنُن پَنُن سونٛچ۔ تۄہہِ ووٚن مےٚ گۄڈٕنیتھٕے چھُس بہٕ ہر ہمیشہِ تۄہہِ وَنان، نفر زٕ ٲسۍ قٲدَس منٛز۔ أکۍ ترٛٲو ہیوٚر کُن نظر، تٔمۍ وٕچھ تارک، تٔمۍ وٕچھ زوٗن، بیٚیہِ دیُت بۄن، تَتھ گٔے گانٛد۔ پَنُن پَنُن نظریہ۔ یِتھ کٔنۍ مےٚ تۄہہِ ہر ہمیشہِ وَنان، پرٛافِٹ صلی اللہ علیہ وسلمَس دوٚپُکھ اَکہِ دۄہ ابوٗ جہلَن، نعوذ باللہ، تُہُنٛد، تُہۍ نہ چھُو ٹھیٖک۔ ہُمن گوٚو مُشکِل، صاحب صٲبن دوٚپُس، "ژٕ ہا چھُکھ چمکان، ژٕ ہا چھُکھ چمکان زوٗن۔" أمۍ دوٚپ، "ہُمِس تہِ صدقتہ، ییٚمِس تہِ صدقتہ۔" یِمو دوٚپُس، "ایٚکچُؤلی بہٕ ہسا چھُس شیٖشہٕ، یُس یِتھ کٔنۍ وٕچھِ، یُس یُتھ آسہِ، تٔمِس یی تی بوزنہٕ۔" تی چھُ أمۍ سُنٛد وَنُن مطلب۔ یعنی کہِ travelling as a search for the self۔ یہِ چھُ تۄہہِ، تُہۍ کِتھۍ ٲسِو، یِتھ تُہۍ ٲسِو، تیُتھُے سمجھِو۔ ہو سمجھ چھِ میٲنۍ کَتھ یِوان؟ تی چھُ وَنان۔ Travel provides the much needed respite from our busy lives۔ یُس تۄہہِ مےٚ گۄڈٕنیتھٕے ووٚن، تۄہہِ چھُو آرام میلان اَمہِ سۭتۍ، کمفرٹیبل۔ کیٛازِ دۄہے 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 اَکٲے کٲم کَرٕنۍ، چھُنا؟ ہو سمجھ چھا یِوان؟ The hustle and bustle of our hectic schedules drain our spirits to live۔ اَسہِ چھِ یِہوٚے دۄہے آسان، ہے، ہسل بسل کران، اکھ کٲم کران، بیٛاکھ کٲم، یِہوٚے ٹینشن، اَسہِ چھِ یِہوٚے زندگی نا بنان، سُہ بور چھُنا بنان، دۄہے کالیج یُن، دۄہے گژھُن، دۄہے پریشٲنی۔ Travelling gives us a renewed spirit to live life to the fullest۔ Travelling سۭتۍ چھِ اَسہِ مطلب نہ زندگی نٔو بنان، تر تازہ بنان۔ We begin to pay attention to one's spiritual needs۔ یہِ چھُ مےٚ گۄڈٕنیتھٕے ووٚن، گوٚبرا، مےٚ دوٚپ، اَسہِ تہِ چھُ یہِ حدیث شریف کہِ تُہۍ وٕچھِو سا اللہ تعالیٰ ہن کیٛاہ چھُ کائناتَس منٛز بنوومُت۔ یِمے سپرچُوَل چیٖز چھِو تُہۍ وٕچھان، تۄہہِ چھُ روح گژھان تازٕ۔ مےٚ ووٚن گۄڈٕ، مطلب، فزیکلی یوت چھُنہٕ وٕچھُن، کھیوٚنُے یوت چھُنہٕ کینٛہہ۔ Each time we travel, we question our beliefs and reconsider our opinions۔ أسۍ چھِ کران پننِس پانَس کوسچن، ہو ژےٚ ہیوٚچھتا کینٛہہ، ژےٚ وٕچھتا کینٛہہ نوٚو؟ ہاں، thus travelling compels us to think and reflect on our notions۔ أسۍ چھِ پننِس پانَس سونٛچان، اَسہِ کیٛاہ وٕچھ، اَسہِ کیٛاہ نہٕ وٕچھ، کیٛاہ چھُ ٹھیٖک۔ بیٚیہِ چھُ اَسہِ یہِ تہِ کہِ کالچَن گژھِ پَنُن محافظہ کَرُن کہِ مےٚ کیٛاہ کوٚر دۄہَس، مےٚ کۭژاہ غلطی کَرِ۔ Travel therefore enriches our knowledge۔ گوٚبرا، تۄہہِ ووٚنوٕ بہٕ گوٚبرا، تاج محل۔ تُہۍ دٔپِو، شاید چھُ تاج، کۄکرِ سُنٛد تاج۔ سمجھ چھا میٲنۍ کتھ یِوان؟ یِتھ کٔنۍ تۄہہِ مےٚ اَمہِ برونٛٹھ تہِ ووٚن، ییٚلہِ اِنسان پننیو أچھو چھُنہ وٕچھان، اوبزرو، ییٚتہِ چھِ میڈیکل والٮ۪ن پرٛیکٹِکل آسان۔ کیٛازِ؟ اوبزرو کرُن، پانہٕ وٕچھُن، پانہٕ مُشٲہدٕ کرُن۔ یِتھَے کٔنۍ اَکہِ لٹہِ گٔے کٲم، نفر زٕ ٲسۍ، یِم ٲسۍ کتھٕ کران پانہٕ ؤنۍ، یِم ٲسۍ ونان تاج محلس مُتعلق۔ أکۍ دوٚپُس، "ہو، بہٕ چھُس تور گوٚمُت، بہٕ اوسُس یِتھ کٔنۍ تتہِ، بہٕ اوسُس تتھ نزدیٖک بِہِتھ۔" بیٚیِس ٲس نہٕ بیٛاکھ اکھ تھٲڈ نفر، أمِس ٲس نہٕ پَیی تاج محل کیٛاہ گوٚو۔ أمۍ دوٚپ، "ہو، بہٕ گژھٕ ڈگریر۔" أمۍ دوٚپُکھ، "ہتا سُہ اوس مےٚ دوس، أسۍ ٲسۍ کھٮ۪وان چٮ۪وان یِکوَٹَے۔" سُہ چھا میٲنۍ کتھ سمجھ یِوان؟ یعنی کہِ مےٚ چھُ دَپان، تٔمۍ اوس اوبزرویشن کٔرمٕژ، تٔمۍ اوس وٕچھمُتُے۔ پانہٕ وٕچھنَس تہٕ ہۄتھ چھِ فرق آسان۔ تی چھُ میانہِ وَنُن۔ کیٛاہ وَنان؟ تی وَنان۔ Travel therefore enriches our knowledge، knowledge چھِ enrich گژھان of our own selves as it makes us explore to unexplored recesses of our mind and understand our own moods۔ یہِ چھِ اَسہِ، یۄس اَسہِ نالیج آسہِ، سۄ نالیج چھِ اَسہِ۔ بیٚیہِ پَنُن سونٛچ چھِ أسۍ بدلاوان، سونٛچ چھِ أسۍ بدلاوان اَمہِ سۭتۍ۔ The quietude and tranquility that travel offers helps cause a kind of spiritual awakening۔ گوٚو اَمہِ سۭتۍ چھُ روح گژھان تازٕ۔ اَمہِ سۭتۍ چھُنہٕ فزیکلی یوت گژھان، اَمہِ سۭتۍ چھِ انرجی بنان۔ ہاں، کیٛاہ وَنان؟ That is to say that when we travel outside, we also travel inside۔ یہِ چھُ امپارٹنٹ ییٚتہِ۔ یہِ چھُ امپارٹنٹ۔ ییٚلہِ أسۍ آوُٹ سایڈ ٹرٛاوٕل کرو، اَسہِ چھُ اِن سایڈ تہِ کرُن۔ گوٚو نا؟ أنٛدرۍ کِنۍ گژھِ اَسہِ اٮ۪نٹر، أنٛدرۍ کِنۍ گژھِ، یُس مےٚ أنٛدرِم وَنیٛاو نا، أنٛدرِم سول، اَدٕ یہِ گژھِ ٹرٛاوٕل کرُن۔ سمجھ چھا میٛٲنۍ کَتھ گوٚبرا یِوان؟ We explore the vast expanses of our inner selves, eh? Traveling to enrich perspectives۔ ہاں، چلو، اَمہِ پَتہٕ پٔرِو تُہۍ پانَے، ٹھیٖک چھا؟ ییٚمِس سٲنۍ ضروٗرت آسہِ، سُہ تُلہِ یِمَن سِکریٖن شاٹ، یِم چھِ اَصٕل، ہاں؟ اَمہِ پَتہٕ وٕچھِو تُہۍ پانَے۔ اکھ سیکنڈ، اکھ سیکنڈ، بس یہِ exposure to the realities of world۔ گوٚو، تُہۍ چھِو دُنیا وٕچھان، دُنیاہَس منٛز کیٛاہ چھُ، دُنیاہَس منٛز کیٛاہ چھُ۔ Travelling enables cultural exchange۔ یُس مےٚ ووٚن تۄہہِ کلچر، ہورُک یورُک اِنسان وٕچھان، اَتیُک کلچر کیٛاہ چھُ۔ Travelling is a return to our true selves، حقیٖقت پنٕنۍ پتہ لگان۔ نتہٕ چھُ تۄہہِ باسان، شاید چھِ أسی یوت دُنیاہس منٛز، تہٕ بٕے یوت چھَس بیوٗٹِفُل، اورٕ چھا بیٚیہِ کانٛہہ؟ ییٚلہِ ژٕ وٕچھکھ اورے میانہِ کھۄتہٕ، ہو، بٕے یوت چھَس قٲبِل، اورٕ چھا بیٚیہِ کانٛہہ؟ ہو، سمجھ چھا میٲنۍ کتھ یِوان؟ بٕے یوت چھَس أمیٖر، بٕے یوت چھَس غریٖب۔ ہاں، ییٚلہِ تُہۍ وٕچھِو، توتہِ چھُ اَسہِ ییٚتہِ مکان۔ ییٚلہِ أسۍ باقین سٹیٹن منٛز وٕچھو، تَتہِ چھُنہٕ تِمن کھٮ۪نہٕ خٲطرٕ آسان کینٛہہ۔ تَتہِ چھِ تِم پھوڑِ پھٔلۍ تِم کَمہِ منٛز کھٮ۪وان؟ ڈسٹ بِن منٛز۔ أڈجہِ کھاران، کۄکرن ہٕنٛز زنٛگ کھٮ۪وان۔ ہاں، travelling makes us fall in love with life۔ ہو گوٚبرا، نتہٕ چھُ تۄہہِ ؤلۍ مرہاوٕے بٔلۍ ٹینشنہ۔ ییٚلہِ تُہۍ ٹرٛاولِنٛگ چھِو کران، تُہۍ چھِو وٕچھان ناو، دَپان، اورَے دُنیا گُتُل، یُتُے نے چھُنہٕ دُنیا، میونُے یوت گرنَے چھُنہٕ۔ ایڈوینچر اور مانٹونی، مانٹونی گٔے یِہوٚے غم، پریشٲنی، یہِ چھُ تۄہہِ ختم گژھان اَمہِ سۭتۍ۔ ایڈوینچر چھُ دَپان، travelling makes us question the fixity of our identities۔ گوٚو، وۄنۍ چھُنہٕ تۄہہِ پَنٕنۍ سۄ آیڈینٹی ٲس نا باسان، بہٕ چھَس کۄس تام بَلاے، وۄنۍ چھُے ژےٚ سُہ باسان کینٛہہ۔ ہاں، تہٕ کنکلوٗجن، ہاں؟ یہِ چھُ conclusion, this is Pico Iyer concludes travelling is essential to keep the human mind active۔ گوٚو نا؟ ہیوٗمن مایِنٛڈ روزان ایٚکٹِو۔ یِہوٚے چھُ مطلب، it prevents the soul from getting exhausted due to the boring routine of our everyday life۔ یہِ دۄہے دۄہے کٲمہ کَرٕنۍ، اَمہِ سۭتۍ چھُ تۄہہِ بَچان۔ نہ؟ It keeps a check on our prejudices۔ بیٚیہِ اوس نا کُس تام پَنُن پان باسان، بہٕ چھَس کۄس تام، فخر پنٛنِس پانَس پٮ۪ٹھ۔ پَتہٕ باسہِ ژےٚ بہٕ کیٛاہ چھَس؟ ییٚلہِ ژٕ ریلوے سٹیشنَس پٮ۪ٹھ یا بدل کُنہِ جایہِ، تَتہِ چھُکھ لُکَن لَچھا کَرورا پَکان، ژٕ دَپان، مےٚ نَے کِہیٖنۍ۔ ٹرٛاولِنٛگ رِماینڈس اَس، ہاں، نیٖرِو، that the world is too vast and complex۔ گوٚو، تۄہہِ باسہِ یہِ دُنیا چھُ بوٚڑ، نیٖرِو یَپٲرۍ، یہِ دُنیا چھُنہٕ لۄکُٹ کینٛہہ۔ ہاں، just like the vast expanse of human inner self، یِتھ کٔنۍ اِنسانَس أنٛدرِم پان چھُ، تِتھٕے کٔنۍ باسہِ تۄہہِ ٹرٛاولِنٛگ، ہاں؟ For life to remain interesting and for enthusiasm to never fade, it is important that one remains wakeful, receptive and willing to face the world in all its strangeness and unfamiliarity. Travelling achieves the end for us۔ گوٚو، اَمہِ سۭتۍ چھُ تُہۍ ہیٚچھان کہِ زِندگی نہ چھَنہٕ یِژٕے کینٛہہ۔ گوٚو، یِم تہِ تۄہہِ مُشکِلات یِنو، تُہۍ سَمجھِو پَتہٕ نہ، نہ، دُنیا چھُ بوٚڑ، دُنیا چھُ واسٹ۔ ہاں۔ ہاں، بس یُتُے، ہاں؟ شُکریہ، کر سا بنٛد گوٚبرا۔